السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ تُجہِ ماز۔ چلو کَرو أسۍ تیٚلہِ بسم اللہ کٔرِتھ سٹارٹ۔ اَسہِ چھِ یَپٲرۍ نِمٕژ ییٚکیٛاہ مَژھ أڈجو وَرٲے۔ اَسہِ چھِ اَتھ تھٲومٕتۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز کٔرِتھ۔ أسۍ ترٛاوو اَتھ لیٚدرِ اوٚڑ چَمچہٕ، مَرژٕوانٛگَن چَمچہٕ اوٚڑ۔ أسۍ ترٛاوو نوٗن چَمچہٕ اوٚڑ، تُہۍ ہیٚکِو ایز پٔر your test ترٛٲوِتھ۔ بیٚیہِ چھُ مےٚ یَپٲرۍ کِنۍ نیُمُت لیوٚمب اَکھ چیٖرِتھ، یہِ تہِ ترٛاووس بسم اللہ کٔرِتھ۔ یَپٲرۍ کِنۍ ترٛاووس میٖٹ مصالہٕ چَمچہٕ اوٚڑ، بیٚیہِ چھُ اَسہِ تھوٚومُت رۄہنَس پیسٹ کٔرِتھ اَکھ چَمچہٕ، زامُت دۄد چَمچہٕ زٕ۔ أسۍ مِلاوون وۄنۍ یہِ اَصٕل پٲٹھۍ۔ اَسہِ مِلٲو یہِ اَصٕل پٲٹھۍ۔ أسۍ تھاوو یہِ وۄنۍ 10-20 مِنٹَن فرٛجَس منٛز۔ 20 مِنٹٕس گٔے۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ ییٚکیٛاہ اَصٕل گوٚمُت۔ یَپٲرۍ چھِ اَسہِ نِمژٕ تُجَن ہِنٛدِ خٲطرٕ یِم ژَلہِ، یِم چھِ اَسہِ گَری بَنایمَژٕ۔ أسۍ لاگو وۄنۍ اَتھ یِم بسم اللہ کٔرِتھ۔ اَسہِ مۄکلایہِ یِم لٲگِتھ۔ یَپٲرۍ کِنۍ ترٛایہِ اَسہِ یَتھ منٛز ژِنہِ۔ أسۍ تھاوو یِم بسم اللہ کٔرِتھ اَکہِ اَکہِ أتھۍ پٮ۪ٹھ۔ اَسہِ لاجہِ یِم سارے اَتھ پٮ۪ٹھ۔ سون تُجہِ ماز گوٚو بِلکُل تیار۔ وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرٛایب۔ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔